السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر مجلسِ نکاحس منٛز آسہِ لڑکہٕ، تیٚلہِ چھُنہٕ لڑکہٕ سٕنٛدِ طرفہٕ وکیل اور گواہ ضروٗری کینٛہہ، تِکیازِ لڑکہٕ ونہِ پانہٕ، "مےٚ حض چھُ نکاحن قبوٗل۔" تتھ مجلس منٛز یِم تہِ حٲضِر آسن، تِم بنن اتھ مجلسِ نکاحس منٛز گواہ۔ لیکن اگر لڑکہٕ آسہِ نہٕ موجود کینٛہہ، تیٚلہِ چھُ لڑکہٕ سٕنٛدِ طرفہٕ اکھ وکیل آسان۔ وکیلس چھُ پننہِ وکالتہٕ خٲطرٕ زٕ گواہ آسٕنۍ ضروٗری۔ یِتھے پٲٹھۍ چھُنہٕ سانٮ۪ن مجلسن منٛز لڑکی یعنی مہرِنۍ آسان کینٛہہ۔ مہرِنۍ ہٕنٛدِ طرفہٕ چھُ آسان اکھ وکیل، تسٕنٛدِس وکالتس پٮ۪ٹھ چھُ زٕ گواہ آسان۔ یُس لڑکی ہٕنٛدِ طرفہٕ وکیل بنہِ، سُہ گژھِ آسُن محرم، یعنی یس سۭتۍ نکاح کرُن چھُ ہمیشہِ ہمیشہِ خٲطرٕ حرام۔ گواہ تہِ گژھن یِمے آسٕنۍ، یس سۭتۍ رشتہٕ کرُن چھُ ناجٲیز اور حرام۔ وجہ چھُ یہِ کہِ مہرِنۍ چھُ اتھ حالتس منٛز آسان عٲلی شان پلو لٲگِتھ، نزاکت ہٮ۪تھ، تہٕ غٲر محرمن چھُنہٕ تمہِ وقتہٕ نظر ترٛاوٕنۍ درست اور جٲیز کینٛہہ، عام حالاتن منٛز بالعموم اور اتھ حالتس منٛز بالخصوص۔ لہذا لڑکی ہٕنٛدِ طرفہٕ یُس وکیل آسہِ اور زٕ گواہ آسن، تِم گژھن آسٕنۍ محرم۔ مام چھُ، پِتُر چھُ، بوے چھُ، یِمے رشتہٕ دار۔ لڑکی ونہِ پننہِ زیوِ یا لڑکی ہٕنٛدِ طرفہٕ یُس وکیل بنہِ، یعنی یِہوٚے پِتُر، یعنی یِہوٚے مام، "بیٹا، مےٚ کُن وُچھ، تُہۍ چھِوا مےٚ پننہِ طرفہٕ وکیل بناوان؟ بہٕ کرٕ تُہُنٛد نکاح فلٲنِس سۭتۍ۔" أمِس لڑکہٕ سُنٛد ناو ہیوٚن چھُ ضروٗری۔ لڑکہٕ سُنٛد ناو، ذات تہِ، ولدیت تہِ، اور کتھ جایہِ چھُ یہِ بسان، یہِ لڑکہٕ کمہِ جایہِ ہُنٛد چھُ، ییٖتِس مہرس پٮ۪ٹھ۔ لڑکی دپہِ پننہِ زیوِ، "تُہۍ حض چھِو میانہِ طرفہٕ میٲنِس نکاحس منٛز بحیثیت وکیل۔" یہِ چھُ زیوِ سۭتۍ اقرار ہیوٚن لڑکی ضروٗری۔ تس چھُ ونان کوٗرِ، "یہِ چھُ رشتُک مسلہٕ، ژٕ ون پننہِ زیوِ۔" تہٕ لڑکی ونہِ، "تُہۍ حض چھِو میانہِ طرفہٕ میون نکاح فلٲنِس سۭتۍ کرنہٕ خٲطرٕ وکیل، بہٕ حض چھُس تۄہہِ اختیار دِوان، میون نکاح کٔرِو تُہۍ فلٲنِس سۭتۍ، تۄہہِ حض چھُو میانہِ طرفہٕ اجازت۔" یہِ کتھ بوٗز، مہرِنۍ ہٕنٛز یہِ کتھ بوٗز دۄیو گواہو، بس۔ وۄنۍ بنیٛاو لڑکی ہٕنٛدِ طرفہٕ یہِ وکیل زٕ گواہ ہٮ۪تھ۔ اگر وۄنۍ لڑکہٕ سٕنٛدِ طرفہٕ تہِ آسہِ وکیل، لڑکہٕ آسہِ نہٕ مجلس منٛز حٲضِر کِہیٖنۍ، لڑکس تہِ چھُ یِتھے پٲٹھۍ ونُن، یا لڑکہٕ ونہِ اورے، "تُہۍ حض چھِو میانہِ طرفہٕ بحیثیت وکیل، تُہۍ حض چھِو میانہِ طرفہٕ میون نکاح فلٲنِس سۭتۍ،" لڑکی ہُنٛد ناو ہٮ۪تھ، "فلٲنِس سۭتۍ نکاح کرنس اجازت، نکاح قبوٗل کرنس اجازت، تُہۍ حض چھِو میانہِ طرفہٕ وکیل۔" یہِ کتھ بوٗز، یِم زٕ گواہ ٲسۍ اتٮ۪تھ۔ پتہٕ ییٚمہِ وقتہٕ لڑکی ہٕنٛدِ طرفہٕ اکھ وکیل، کم سے کم زٕ گواہ، لڑکہٕ سٕنٛدِ طرفہٕ اکھ وکیل، کم سے کم زٕ گواہ وٲتۍ حاضرِ مجلس منٛز۔ پتہٕ ونہِ لڑکی ہٕنٛدِ طرفہٕ وکیل، "مےٚ حض ہیوٚت لڑکی پانہٕ اجازت، تِمو حض بنووہس بہٕ پننہِ طرفہٕ وکیل زٕ گواہ سان۔" پتہٕ ونہِ یورٕ لڑکہٕ سٕنٛدِ طرفہٕ یُس وکیل آسہِ، "بہٕ حض چھُس لڑکہٕ سٕنٛدِ طرفہٕ وکیل، تِمو حض دیُت مےٚ اجازت اور بہٕ حض چھُس تِمن ہٕنٛدِ طرفہٕ وکیل، یِم زٕ گواہ ہٮ۪تھ۔" یعنی ہُتھ سبقس کرن تعلیٖم۔ نکاح خوان ونہِ، یُس یہِ نکاح چھُ پرناوان، سُہ ونہِ لڑکی ہٕنٛدِ طرفہٕ یُس وکیل آسہِ، "تُہۍ چھِوا أمۍ سُنٛد نفس،" لڑکی ہُنٛد ناو ہیٚیہِ، مہرِ ہُنٛد ناو ہیٚیہِ، سُہ چھُ لیکھِتھ تھاوُن نکاح نامس منٛز، "تُہۍ چھِوا أمِس لڑکی ہُنٛد نفس، یَس سٕنٛدِ طرفہٕ تُہۍ وکیل چھِو، حوالہٕ کران ییٚمِس لڑکس،" لڑکہٕ سُنٛد ناو ہیوٚت، مہراز صٲبُن ناو ہیوٚت، یَس سٕنٛدِ طرفہٕ وکیل چھُ، مثلاً یہِ لڑکہٕ سٕنٛدِ طرفہٕ یُس وکیل آسہِ، سُہ دپہِ، "مےٚ حض چھُ یہِ لڑکی پننِس مؤکل لڑکہٕ سٕنٛدِ خٲطرٕ، مہراز صٲبنہِ خٲطرٕ قبوٗل اور منظوٗر۔" ہُہ تہِ ونہِ، "مےٚ حض چھُ قبوٗل اور منظوٗر لڑکی ہٕنٛدِ خٲطرٕ یہِ رشتہٕ۔" یہِ تہِ ونہِ، "مےٚ حض چھُ قبوٗل اور منظوٗر لڑکہٕ سٕنٛدِ خٲطرٕ یہِ رشتہٕ منظوٗر۔" بس، یِہوٚے گوٚو ایجاب اور قبوٗل۔ گۄڈٕنیتھٕے نکاح، امہِ پتہٕ ایجاب اور قبول، ٲخرس منٛز دعائے خیرہ، گۄڈٕ مےٚ، پتہٕ گوٚو عارف صٲبس رُت دعا۔ السلام علیکم ورحمۃ اللہ۔